آیٹَمٕز چھِ پاکِستانی سوٗٹٕس ہا پاکِستانی سوٗٹ یِمَن کیٛاہ ریٹ روزِ آز یِمَن چھِ مارکیٹ ریٹ 2000 رۄپیہِ گژھان اچھا سون پیج کٔرِو فالو بیٚیہِ کٔرِو سون ویٖڈیو لایِک تہٕ شِیَر یہِ کٔژ پیٚیہِ تٔمِس اونلی فار 700 خٲلی 700 رۄپیہِ یہِ چھِ لوٗٹو آفر یہِ چھِ حظ رمضان سپیشل اَسہِ خٲطرٕ عیٖد سپیشل آفر سانٮ۪ن بیٚنٮ۪ن خٲطرٕ خٲلی 700 رۄپیہِ سوٗٹ وٕچھِو تُہۍ بہتریٖن سوٗٹ چھُ یہِ تہٕ حظ اَتھ تھٲیِو ڈِزاین زٕ ژور بیٚیہِ تُہۍ یہِ کٔژ پیٚیہِ خٲلی 700 رۄپیہِ ویٖڈیو چھِ لایِک تہٕ شِیر لٲزمی کَرُن بہتریٖن بہتریٖن اَتھ کیاہ ریٹ روزِ خٲلی 700 رۄپیہِ بہتریٖن بہتریٖن یہِ چھُ پاکِستانی ڈِزاین یِیو لاینِنٛگ سۭتۍ اَتھ اَتھ کیاہ ریٹ روزِ خٲلی 700 رۄپیہِ ویٖڈیو چھِ لٲزمی لایِک تہٕ شِیر کَرُن تٔمسٕے پیٚیہِ یہِ 700 رۄپیہِ بیٚیہِ چھُ پیج فالو کَرُن یہِ چھِ حظ ؤرٕک اَتھ یہِ چھِ بہتریٖن پیٖس خٲلی 700 رۄپیہِ ویٖڈیو چھِ لٲزمی لایِک تہٕ شِیر کَرُن ایڈرَس ؤنِو تُہۍ ایڈرَس پَنُن خان ہوزری اینٛڈ ٹیکسٹایل مین چوک سوپور یہِ تھٲیِو تُہۍ اَکھ اَتھ کیٛاہ تُلِو پیٖس تُہۍ تھوٚو یہِ چھِ بہتریٖن پیٖس اَتھ کیٛاہ ریٹ روزِ خٲلی 700 رۄپیہِ ویٖڈیو چھِ لٲزمی لایِک تہٕ شِیر کَرُن اَتھ آفرَس خٲطرٕ ایڈرَس ؤنِو تُہۍ لاسٹَس پٮ۪ٹھ پے چھُ عمر بھایی دوٗسرا پیٖس بیوٗٹِفُل پیٖس بیوٗٹِفُل پاکِستانی وٕچھِو حظ مارکیٹَس منٛز دِنہٕ 2000 بۄن دِنۍ اَتھ کٕنِتھ اَسہِ چھِ آنلی فار 700 یہِ کَتھ جایہِ چھُ عیٖد آفر حظ عیٖد آفر جاے کَتھ چھِ یہِ چھِ خان ہوزری ٹیکسٹایل مین چوک سوپور حظ ترٛٲیِو حظ نظر عمر بھایی وٕچھِو حظ بہتریٖن بہتریٖن اَتھ مِلَن کَلَر بھرپوٗر چھِ اَسہِ نِش سٹاک تہِ چھِ بھرپوٗر اَسہِ نِش حظ خٲلی 700 رۄپیہِ یُس ویٖڈیو لایِک تہٕ شِیر کَرِ تہٕ حظ بیٚیہِ ڈِزاین زٕ ژور ہٲیِو سانٮ۪ن بیٚنٮ۪ن خٲطرٕ وٕچھو حظ عمر بھایی اَٹیچ لاینِنٛگ لاینِنٛگ آسہِ سۭتۍ ہر کُنہِ پیٖسَس آسہِ لاینِنٛگ سۭتۍ وٕچھو حظ آرگنزا دُپٹا ساروی کھۄتہٕ بہتریٖن دُپٹا وٕچھو حظ پرٛنٹِڈ یہِ تہِ پیٚیہِ حظ خٲلی 700 رۄپیہِ اونلی فار 700 حظ اونلی 700 ترٛٲیِو حظ نظر وٕچھو حظ بیٛاکھ پاٹی وِیَر سوٗٹ 2500 مارکیٹ ریٹ سون ویٖڈیو کٔرِو لایِک تہٕ شِیر اونلی فار 700 دِیِو حظ نظر یِمَن بیٚنٮ۪ن خانٛدر چھِ تَہنٛدِ خٲطرٕ تہِ چھِ واریاہ زیادٕ اَصٕل آفر ییٚتہِ ہاف یور دُپٹا وٕچھِو حظ اَتھ لَگہِ دُپٹا اَسہِ 700 ترٛٲیِو حظ نظر اونلی فار 700 وٕچھِو حظ بہتریٖن بہتریٖن پیٖس بیٛاکھ گوٚو اَسہِ نِش پاکِستانی پیچِز وول حظ وٕچھ حظ یا ڈِمانٛڈ چھےٚ سانہِ بیٚنہِ کَران ترٛٲیِو حظ نظر اَتھ کیٛاہ ریٹ روزِ اَتھ چھِ حظ پیچ تہِ سۭتۍ پیچ سۭتۍ مارکیٹ ریٹ 2500 سون ویٖڈیو کٔرِو لایِک تہٕ شِیر اونلی فار 700 ترٛٲیِو حظ نظر خٲلی 700 رۄپیہِ ویٖڈیو چھِ لٲزمی لایِک تہٕ شِیر کَرُن وٕچھِو حظ ترٛٲیِو حظ نظر دُپٹا وٕچھِو دُپٹا کوٗتاہ یوٗنیٖک پیٖس چھِ اَتھ وٕچھِو حظ یوٗنیٖک پیٖس کوٗتاہ کَلَر تہِ مِلَن اَتھ واریاہ زیادٕ سٹاک تہِ چھِ اَمیُک بھرپوٗر حظ وٕچھِو حظ عمر بھایی لِمَن کَلَر ساروی کھۄتہٕ بہتریٖن کَلَر حظ وٕچھِو حظ پُلانا شِلوار ہاف یور آسہِ دُپٹا وٕچھِو حظ دُپٹا کیٛاہ چھُ اَتھ کیٛاہ ریٹ روزِ اَتھ روزِ یِہوٚے اونلی خٲلی 700 رۄپیہِ ویٖڈیو کٔرِو لایِک تہٕ شِیر یِم تۄہہِ یِم سوٗٹ چھِ ہاوان پٮ۪ن خٲلی 700 رۄپیہِ پیج چھِ ضٔروٗری فالو کَرُن وٕچھِو حظ عمر بھایی بہتریٖن بہتریٖن فوکس کٔرِو حظ فوکس وٕچھِو حظ یہِ چھِ ؤرٕک حظ ؤرٕک یہِ چھِ ؤرٕک یہِ چھُنہٕ یہِ کِہیٖنۍ پرٛنٛٹ وِنٛٹ چھُنہٕ کِہیٖنۍ یہِ چھُ ؤرٕک حظ یہِ گوٚو حظ پٕلان چھُ وۄنۍ وٕچھِو حظ دُپٹا کیٛاہ آسہِ اَتھ دُپٹا آرگنزا ٹایپَس پٮ۪ٹھ وٕچھِو حظ بیٛاکھ میروٗن کَلَر کاٹنَس منٛز حظ چھُ کاٹَن پیٖس کاٹَن حظ اَتھ کیٛاہ مارکیٹ ریٹ 1500 سون ویٖڈیو کٔرِو لایِک تہٕ شِیر اونلی فار 700 خٲلی 700 رۄپیہِ 700 رۄپیہِ سانٮ۪ن بیٚنٮ۪ن ہِنٛدِ خٲطرٕ عیٖز آفر حظ خان ہوزری دِژمٕژ عیٖد آفر سانٮ۪ن بیٚنٮ۪ن خٲطرٕ اونلی فار 700 سانٮ۪ن بیٚنٮ۪ن گوٚو واریاہ کال وَنان تُہۍ چھُو نہٕ سیل دِوان کِہیٖنۍ تُہۍ چھُو نہٕ سُہ چھِ اَسہِ تَہنٛدِ خٲطرٕ حظ عیٖد آفر کھیوٚمُت وٕچھِو حظ لاینِنٛگ اَٹیچ وٕچھِو حظ پاکِستانی ڈِزاین سٲنِس بہتریٖن بہتریٖن دُپٹا وٕچھِو دُپٹا کیٛاہ چھُ پوٗرٕ پوٗرٕ برٛایڈَل دُپٹا وٕچھِو حظ ؤرٕک کیٛاہ چھُ دُپٹاہَس کٔرِتھ ترٛٲیِو حظ نظر یہِ حظ گوٚو ریڈی ٹُو وِیَر سانٮ۪ن بیٚنٮ۪ن خٲطرٕ
یہِ چھِ ریڈی ٹُو ویر حظ یہِ چھِ اورَے حظ سُوِتھ بٕلیک کَلَر اَتھ تہِ مِلیو واریاہ زیادٕ کَلَر اَسہِ نِش اوس پٕلازا اَتھ سۭتۍ یہِ حظ گوٚو دُپَٹا ہاف یور فور سایڈ بُک یُن کَتھ جایہِ چھُ یِمَن چھِ خان ہوزری ٹیکسٹایل مین چوک سوپور حظ